الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، والحمد لله الذي فضل سيدنا ومولانا محمدا على العالمين جميعا وأقامه للمذنبين المتلوثين الخطائين الهالكين شفيعا. وأشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد، فيا أيها المؤمنون الكرام، أوصيكم ونفسي بتقوى الله عز وجل في السر والعلن، فإن التقوى ملاك الحسنات وسنام درر الإيمان، واقتفوا آثار سنن سيد المرسلين، فإن السنن هي الأنوار. أيها المؤمنون الكرام، كما أنتم تعلمون، اليوم يوم الجمعة، ومن الممكن أن يكون آخر الجمعة من رمضان، ومن الممكن أيضا وأن يكون الجمعة الآخر من رمضان، وأدعو الله تعالى أن يكون هكذا. أيها المؤمنون الكرام، اليوم خطبت أمامكم حول فضيلة الحياء وأهميتها، وقال الله تبارك وتعالى: لا تقربوا الفواحش. وقال الله تبارك وتعالى في غير واحد من المقام في القرآن حول الحياء. أيها المؤمنون الكرام، إن الحياء شيء عظيم، شيء ثمينة، وشيء عظيمة لكل مسلم ومسلمة. أيها المؤمنون الكرام، الحياء شعبة من الإيمان، هكذا قال النبي صلى الله تعالى عليه وسلم. بل قال النبي صلى الله تعالى عليه وسلم: الحياء الدين كله، أي الدين كله الحياء. أيها المؤمنون الكرام، فعلينا وعليكم أن نتبع النبي صلى الله تعالى عليه وسلم وأن نكون المسلمين الأحياء. أيها الأعزاء وأيها الأحبة، وقال الله تبارك وتعالى في محكم آياته: إن الذين يشيعون الفواحش في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. فعلينا وعليكم أن لا نفوش الفواحش، بل نتبع الحياء، بل نتبع النبي ونتبع أحكام الله تبارك وتعالى. بارك الله لنا ولكم بالقرآن العظيم، ونفعنا وإياكم بالآيات وذكر الحكيم، إنه تعالى جواد كريم، ملك بر رب رؤوف رحيم، علي عظيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا، خصوصا على أفضل البشر بعد الأنبياء بالتحقيق، أبي بكر الصديق رضي الله تعالى عنه، وعلى الناطق بالحق والصواب سيدنا عمر بن الخطاب رضي الله تعالى عنه، وعلى جامع آيات القرآن سيدنا عثمان بن عفان رضي الله تعالى عنه، وعلى مظهر العجائب والغرائب سيدنا علي بن أبي طالب رضي الله تعالى عنه، وعلى الإمامين الهمامين السعيدين الشهيدين أبي محمد الحسن وأبي عبد الله الحسين رضي الله تعالى عنهما، وعلى أمهما سيدة النساء فاطمة الزهراء رضي الله تعالى عنها، وعلى سائر الصحابة والتابعين رضوان الله تعالى عليهم أجمعين. إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون. بڑٕ دُکھ۔ اوا، وارٕ کارٕ شبِ قدر، تَمہِ دۄہ گژھِ کعبہٕ۔